السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وصلى الله تعالى وسلم وبارك على عبده محمد وعلى آله وصحبه ومن تبعه بإحسان إلى يوم الدين. ماشاء اللہ، تبارک اللہ۔ راتھ پٔرۍ اَسہِ صفات غیر متضادہ، یعنی تِم صفات یِمن نہٕ ضد چھِ اَسہِ کِہیٖنۍ۔ اور تتھ منٛز پوٚر اَسہِ، جزاکم اللہ خیرا، اکھ پوٚر اَسہِ الصفة الصفیریہ، الصفة الصفیریہ۔ اور تتھ منٛز ووٚن اَسہِ کہِ یِم ہسا الحروف الاصلیہ چھِ، ز، سین، صاد، اور یِمن اندر چھِ لبنہٕ یِوان یہِ صفت۔ کتھ کتھ حرفس منٛز؟ ز، سین، صاد۔ اتھ منٛز چھِ أسۍ لبنہٕ یہِ سٹی جیسی آواز، از، اس، اس، زبر، ز، س، ص۔ نعم۔ اور اتھ چھِ أسۍ ونان الصفات الصفیریہ، یا اردو پٲٹھۍ ونو صفتی صفیر۔ اور تمہِ پتہٕ پوٚر اَسہِ دوٚیِم غیر متضاد صفت وول چیٖز، سُہ گوٚو القلقلہ۔ اور قلقلہ ووٚن اَسہِ، قلقلہ چھِ ونان تھر تھرہٹس، اور عرب ٲسۍ ونان تقلقلت القدر علی النار، کہِ ٹیکرِ لٔج تھر کتھ پٮ۪ٹھ؟ نارس پٮ۪ٹھ، اور یعنی جنبش گٔے تتھ اندر پٲدٕ، یعنی اہتزت واضطربت۔ ییٚلہِ تتھ اہتزاز گوٚو پٲدٕ، ییٚلہِ تتھ اضطرابیت گٔے پٲدٕ، خلاص، تتھ چھِ أسۍ ونان، تٔتھۍ چھِ أسۍ ونان قلقلہ۔ اور وۄنۍ کیٛاہ چھِ اصطلٲحی معنس اندر ونان أسۍ؟ قاف تا با جیم دال ییٚلہِ آسہِ ساکن آسان، قاف تا با جیم دال ییٚلہِ کیٛاہ آسہِ آسان؟ ساکن آسہِ آسان، یا قاف تا با جیم دال ییٚلہِ رُکنہٕ کِس، وقف کرنہٕ کِس صوٗرتس منٛز ساکن بناونہٕ یِیہِ، تتٮ۪ن کیٛاہ گژھِ؟ قلقلہ۔ اور تمہِ پتہٕ پٔرۍ اَسہِ اشفاق صٲب، کٔژ مراتب چھِ قلقلہس حض؟ ترٛےٚ۔ کُس کُس؟ قلقلہ صغریٰ، یعنی القلقلۃ الصغریٰ، یعنی لۄکُٹ قلقلہ۔ دوٚیِم پوٚر اَسہِ القلقلۃ الکبریٰ، بوٚڑ قلقلہ۔ بیٛاکھ پوٚر اَسہِ القلقلۃ الاکبر، یعنی ساروی کھۄتہٕ بوٚڑ قلقلہ۔ اختصار سان، تاکہِ پٔتمِس سۭتۍ ربط رٹنہٕ خٲطرٕ۔ صغریٰ کتٮ۪ن چھُ گژھان اَسہِ؟ ییٚلہِ قاف تا با جیم دال ساکن آسہِ، مگر کتٮ۪ن؟ کلمہٕ کِس اینڈس پٮ۪ٹھ گژھِ نہٕ آسُن یہِ کینٛہہ۔ کلمہٕ کتھ چھِ أسۍ ونان؟ یعنی وٲڈس۔ کلمہٕ تہِ ؤنۍتوس یا لفظ تہِ ؤنۍتوس، تمہِ کِس اینڈس گژھِ نہٕ آسُن کینٛہہ، یہِ گژھِ آسُن، بلکہِ منٛزس گژھِ آسُن۔ مثال کے طور پر، اقرأ۔ قاف کتٮ۪ن آو؟ یہِ ما آو اینڈس؟ قاف ساکن۔ خلاص، اتٮ۪ن گژھِ نہٕ بوٚڑ قلقلہ کینٛہہ۔ یا رب اجعلنی، رب اجعلنی۔ آو نا جیم، پتہٕ چھُ عین، پتہٕ لام، گوٚو را، جیم چھُ ساکن گۄڈے۔ رب اجعلنی۔ اتٮ۪ن گژھِ نہٕ قلقلہ کبریٰ، یِتھ پٲٹھۍ غلطی سان سٲنۍ واریاہ شُرۍ چھِ پران، رب اجعل جی، not that. رب اجعلنی، قلقلہ سُہ، اکھ گوٚو غلطی سان نہ پرُن یہِ قلقلہ، سُہ گوٚو غلطی سان۔ رب اجعلنی، رب اجعل، یہِ چھُ غلط، چھُنہ سیوٚدُے گژھان۔ تیٚلہِ کِتھ پٲٹھۍ کرو لۄکُٹ قلقلہ مقبول صٲب؟ رب اجعلنی۔ نعم، قلقلہ صغریٰ۔ اور قلقلہ کبریٰ کتٮ۪ن گژھِ؟ ییٚلہِ وٲڈُک ٲخری لیٹر آسہِ، وٲڈُک ٲخری حرف، کلمُک ٲخری حرف آسہِ آسان قاف تا با جیم دال منٛز کانٛہہ ساکن۔ مثال، لقد خلقنا الانسان، لقد، یُس راتھ دِن پوٚر تہِ۔ دال چھُ اینڈس آمُت کلمس پٮ۪ٹھ، لقد چھُ اکھ وٲڈ، اکھ کلمہٕ، اتٮ۪ن آو دال ساکن، اتٮ۪ن گژھِ قلقلہ کبریٰ۔ لقد، پتہٕ یُس خلقنا، خا، لام، قاف، نون، الف۔ خاس چھِ زبر، لامس چھِ زبر، قافس چھِ سکوٗن، نون، الف، نا۔ اور کِتھ پٲٹھۍ یہِ پَرنہٕ پتہٕ؟ اور یُس زَن قاف ساکن چھُ نا منٛزس وٕنکیٚس، یہِ گژھِ صغریٰ اتٮ۪ن۔ خلقنا، خلقنا الانسان، الی آخرہ۔ اور اکبر کتٮ۪ن گژھِ حضوٗرو؟ ییٚلہِ قاف تا با جیم دال منٛز کانٛہہ تہِ حرف مشدد آسہِ آسان، تشدید وول آسہِ آسان، مگر پتہٕ یی تتھ پٮ۪ٹھ کرنہٕ رُکنہٕ، وقف یی کرنہٕ۔ اگرے وقف یی نہٕ کرنہٕ کِہیٖنۍ، تیٚلہِ چھُنہٕ اَسہِ پرُن کِہیٖنۍ۔ تَمہِ مثال تہِ أسۍ راتن سورۃ، یُس یہِ معروف چھُ اَسہِ سورۃ ابی لہب، تبت یدا ابی لہب وتب۔ وتب۔ پٔر اَسہِ؟ یا سورۃ البقرہ چھِ اَسہِ مثال، ألم تر إلى الذي حاج إبراهيم في ربه إلى آخره۔ وۄنۍ یُس یہِ حاج، جیٖمَس چھُ مُشَدد، جیم مُشَدد چھِ، اور یہِ چھُ، اگر ییٚتٮ۪ن وقف کرو، اَتٮ۪ن چھُنہٕ اَسہِ سکوٗن کینٛہہ، مگر اگر أسۍ اِن کیس آف اَتٮ۪ن وقف کرو، شاہ پھٕٹراونہٕ کہِ وجہ، پھٕٹنہٕ کہِ وجہ، تیٚلہِ کِتھ پٲٹھۍ پَرو أسۍ؟ ألم تر إلى الذي حاج۔ گۄڈٕ ییٚتٮ۪ن أسۍ وقف کرو، نہ۔ إلى آخره، یُس أسۍ وٕچھو۔ یا إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق۔ بیٚیہِ پیٚو اَتٮ۪ن حقی، قافس چھِ زیر تشدیٖد سان، مگر ییٚلہِ مےٚ اَتٮ۪ن سجاد صٲب وقف کوٚر، یہِ کَتھ منٛز گوٚو فیصلہٕ تبدیٖل؟ سکوٗن اَندر، یعنی سکوٗنہِ عارض بَنے اَتٮ۪ن، گوٚو بہٕ کِتھ پٲٹھۍ پَرٕ تیٚلہِ اَتٮ۪ن؟ وتواصوا بالحق۔ حق۔ اَتٮ۪ن گژھِ ڈبل قلقلہ، یعنی قلقلہ الاکبر۔ اور یِمن حروفِ قلقلہن چھِ أسۍ وَنان المقلقلہ، الحروف المقلقلہ۔ نہ۔ اور آز چھِ اَسہِ بیٛاکھ مثال، ترٛیٚیِم صفت پَرٕنۍ، ماشاء اللہ۔ یَتھ أسۍ پَران چھِ صفتُ لیٖن، صفتُ لیٖن۔ لیٖن۔ یہِ چھِ أسۍ فی الحال وۄنۍ ترٛیٚیِم اکھ۔ لیٖنُک لفظی معنی کیٛاہ چھُ؟ نرمی۔ نرمی۔ اَسہِ چھُ قرآنَس منٛز تہِ آمُت، مطلب، نرمی ہٕنٛدِ لفظہٕ خٲطرٕ استعمال لیٖن۔ مثال، اللہ تعالیٰ ہن موسیٰ علیہ الصلوۃ والسلامس تہٕ ہارون علیہ الصلوۃ والسلام، یعنی دۄنوٕنی علیہم الصلوۃ والسلام ووٚن کیٛاہ؟ اذهبا إلى فرعون وقولا له قولا لينا۔ اے موسیٰ صٲب، اے ہارون صٲب علیہم السلام، تَلہٕ سا دۄنوَے گٔژھِو تُہۍ کٔمِس نِش؟ فرعونس نِش۔ وقولا، تُہۍ دۄنوَے ؤنۍزیو قول، کلام کٔرۍزیو تُہۍ، مگر کُس قول؟ قولا لینا، نرم کتھ۔ یعنی لہجہٕ تھٲیزیو پنُن ادبہٕ سان، نرمی سان، کیازِ بادشاہ چھُ برونٛٹھ کَنہِ۔ یہِ چھُ سبحان اللہ، یہِ چھُ اَسہِ دعوتس اندر اصوٗل کہِ نرمی گژھِ آسٕنۍ قولس اندر، نرمی گژھِ آسٕنۍ کلامس اندر، الی آخرہ۔ بہرحال، لیٖن کیٛاہ چھُ مراد اَسہِ؟ نرمی آسان۔ اور یِم اَسہِ حروف لیٖن چھِنہ ماننہٕ یِوان عربیَس منٛز، یہِ کَتٮ۪ن چھِ یہِ نرمی اَسہِ گژھان؟ یہِ کیٛاہ مراد چھُ؟ تھٲیِو نظر۔ واو ساکن، واو۔ مراد کیا گوٚو واو ساکن؟ سے پہلے زبر ہو۔ اگر أسۍ ونو واو ساکن سے پہلے پیش ہو، تیٚلہِ چھُ یہِ واو مدہ۔ أسۍ چھِنہٕ وٕنکیٚس واو مدٕچ کتھ کران کِہیٖنۍ۔ واو ساکن برونٛہہ کیٛاہ چھُ وٕنکیٚس؟ زبر۔ یا دوٚیِم چھُ یا ساکن سے واو ساکن سے پہلے زبر، سُہ لیکھو یِتھ پٲٹھۍ أسۍ، تاکہِ یہِ گژھِ واو ساکن، اَمہِ برونٛہہ کیٛاہ چھُ مگر؟ زبر۔ گوٚو نا یہِ؟ یا ساکن سے پہلے یِہوٚے زبر۔ سُہ کیٛاہ گوٚو تیٚلہِ؟ گوٚو یا چھُ ساکن، اَمہِ برونٛہہ کیٛاہ چھُ حضوٗر؟ اَتھ کیٛاہ چھِ وَنان؟ حروفِ لیٖن۔ یِم چھِ زٕے آسان، حرفا لیٖنِن۔ حرفا لیٖنِن، یعنی لیٖنٕکۍ زٕ حرف۔ حرفانہِ، وۄنۍ چھِ أسۍ اُردو پٲٹھۍ وَنان حرفانہِ لیٖن، یعنی زٕ حرف چھِ أسۍ لیٖنٕکۍ۔ کُس کُس چھِ أسۍ، عبدالباسط صٲب؟ نہ، واو تہٕ یا چھُ غلط۔ تیٚلہِ تہِ چھُ غلط۔ واو ساکن برونٛہہ زبر، یا ساکن برونٛہہ زبر۔ کلیئر گوٚو؟ اَتٮ۪ن ییٚلہِ یہِ پرنہٕ، یہِ کیٛاہ گژھِ گژھٕنۍ؟ نرمی گژھِ یہِ پرنہٕ۔ نہ۔ کِتھ پٲٹھۍ چھُ نرمی؟ یہِ چھُ زیادٕ چھُ اَسہِ زیٹھ روزان کِہیٖنۍ۔ مثال کے طور پر۔ یا أسۍ چھِ پران آیت الکرسی اندر، آیت الکرسی، یعلم ما بین، کیٛاہ؟ یا ساکن برونٛٹھ کیٛاہ آیہِ؟ آیہِ نہ حظ؟ بین، کیٛاہ پرو؟ بین، کیٛاہ؟ مطلب، ییٚلہِ یہِ آے چھِ نا اَتہِ نیران، آے، باے، آے چھِ ساؤنڈ، یہِ چھِ نیران نرمی سان۔ بین، کیٛاہ؟ یعلم ما بین، پٔرِو۔ یُس چھُ نا باے، آے، اگر تُہۍ آے ساؤنڈ نِیِو نا، وٕچھِو، اے، یہِ چھِ نرمی سان، سافٹنس اندازس منٛز گژھان ادا۔ يعلم ما بين، ہاں۔ امچی مثال بیٚیہِ سۭتۍ۔ یا ساکِن برونٛٹھ کیٛاہ بیٚیہِ؟ زبرے نا؟ أيديهم۔ پٔرِو۔ وٕچھِو، کتٮ۪ن کتٮ۪ن چھِ اَسہِ لیٖن۔ یہِ چھُنہٕ، یہِ تہِ چھُ اَسہِ یی، ییٚتٮ۪ن تہِ کیٛاہ گژھِ؟ لیٖن۔ اور ییٚتھَس تہِ کیٛاہ گژھِ؟ لیٖن۔ مطلب، اَتٮ۪ن کیٛاہ گوٚو؟ أيديهم، پٔرِو۔ یہِ چھُنہٕ أيديهم۔ یہِ کِتھ پٲٹھۍ گژھِ ادا؟ نرمی سان۔ يعلم ما بين أيديهم۔ یا اللہ تعالیٰ ووٚن أمِس، وۄنۍ چھُ واو ساکِن برونٛٹھ اَسہِ کیٛاہ پَرُن؟ ہاں۔ واو ساکِن برونٛٹھ زبر۔ یہِ گٔے نا یا ساکِن برونٛٹھ زبرٕچ مثال۔ طیب۔ اذهبا إلى۔ کٔمِس نِش؟ فرعون۔ واو ساکِن برونٛٹھ کیٛاہ چھُ؟ وٕچھ، فرعون چھُ فرعون۔ مگر ییٚتٮ۪ن چھُ پرنس منٛز کرٕنۍ اَسہِ کیٛاہ؟ نرمی۔ عون کیٛاہ؟ فرعون کیٛاہ؟ فرعون۔ واو ساکِن برونٛہہ کیٛاہ ہو؟ زبر۔ گوٚو ییٚتٮ۪ن کیٛاہ گژھِ؟ ییٚتٮ۪ن گژھِ لیٖن۔ یا اَسہِ چھُ شیطان۔ مےٚ زَن چھُ شیطان۔ مثلاً چھِنہ پَتہٕ تِلاوت کران، أعوذ بالله من الشيطان الرجيم۔ الشيطان، شے۔ قرآنس منٛز چھُ یِوان شیطان تہِ۔ شیطان چھُ یِوان قرآنس منٛز؟ نعم۔ يا بني آدم لا تعبدوا الشيطان إنه لكم عدو مبين۔ سورة یاسین۔ چھُنہ؟ تَلہٕ پٔرِو شیطان۔ مثال، ییٚلہِ أسۍ وٕچھو نا، وۄنۍ کانٛہہ دَپہِ تَتھ، وۄنۍ روٗدے یِمَے زٕ اَتہِ، فرعون تہٕ شیطان یوت، مےٚ چھُنہٕ کِہیٖنۍ۔ وۄنۍ چھُ قرآنَس منٛز آیہِ نا یِم زٕ لفظ، أسۍ پَرو بیٚیہِ تہِ اِنشاءاللہ۔ چاہے تُہۍ خطِ عثمانی حساب یِتھ پٲٹھۍ لیکھتو، یا تُہۍ الف تا تہِ چھِ پَران۔ أسۍ کیٛاہ چھِ پَران؟ غلطی سان چھِ سٲنۍ بچہِ پران، ییٚلہِ أسۍ، چھُنہ کُنہِ ساتہٕ ییٚلہِ أسۍ قرآن تہِ، وَإِذَا قَرَأْتَ الْقُرْآنَ فَاسْتَعِذْ بِاللَّهِ مِنَ الشَّيْطَانِ الرَّجِيمِ۔ چھُ قرآن آرڈر کران کہِ ییٚمہِ ساتہٕ تہِ تُہۍ قرآنُک تلاوت کٔرِو، قرآن ییٚمہِ ساتہٕ یژھِو تُہۍ پرُن، گۄڈٕ ٲسۍزیو تعوذ پران، یعنی أعوذ بالله من الشيطان الرجيم، یا کانٛہہ چھُ پران أعوذ بالله السميع العليم من الشيطان الرجيم من همزه ونفخه ونفثه إلى آخره۔ مگر ییٚلہِ أسۍ ییٚتٮ۪ن چھِ اکثر گژھان سانٮ۪ن بچن غلطی، أڑۍ چھِ ییٚتٮ۪ن پران غلطی سان، أعوذ بالله من الشيطان، شے، یہِ چھُ شیطان تہِ پران۔ نہ، شے، یہِ چھُنہٕ یہِ۔ من الشيطان الرجيم۔ چھِ أسۍ پران تَمہِ ساتہٕ، أعوذ بالله من الشيطان الرجيم۔ یِتھَے پٲٹھۍ پران۔ واریاہ بچہِ چھِ پران، من الشيطان، شے، تِم چھِ پران غلطی سان، جلدی سان، من الشيطان، شے، شے۔ اتھ گوٚو نا یہِ زیر ہِش۔ یہِ حظ کیٛاہ چھِ؟ سکوٗن، ییٚتٮ۪ن حرفِ لیٖن۔ وٕچھ حظ، أمِس شیطانس گٔے اکھ شیٖنس نا پھیوٚر مٔشدٕے۔ ییٚتٮ۪ن تہِ اوس یہِ گانٛگَر آسان کَرُن۔ من الشيطان الرجيم۔ پٔرِو۔ شے، نہ چھُ قلقلہ اَتٮ۪ن، نہ چھِ زیر اَتٮ۪ن، مگر بچہِ چھِ سٲنۍ، بچہِ گژھن پَرٕنۍ۔ من الشيطان الرجيم۔ نرمی۔ من الشيطان الرجيم۔ پٔرِو۔ گوٚو یا ساکِن برونٛہہ کیٛاہ آو؟ ہاں۔ زبر۔ گوٚو ییٚتٮ۪ن تہِ کیٛاہ گژھِ؟ ییٚتٮ۪ن تہِ گژھِ لیٖن۔ یا سورۃ قریشس اندر چھِ أسۍ پران، یا سورہ بقرس اندر، ليس البر، ليس البر۔ چھِنہٕ حظ پران؟ تَتٮ۪ن تہِ آو اَسہِ یا ساکِن برونٛہہ زبر۔ یا ساکِن برونٛہہ کیٛاہ چھِ؟ زبر۔ تَتھ پٔرِو۔ کِتھ پٲٹھۍ پَرو؟ نہ، بعضے چھِ أسۍ منٛز کینٛہہ بِچٲرۍ، مطلب، نہ، حضرات اردو کی لہجے منٛز پَران، لیس البر، لیسا، یہِ لے چھُنہٕ یہِ، لیس البر، پٔرِو۔ لام زبر، ل، لیس البر۔ گوٚو یا ساکنس برونٛہہ چھُ زبر، یہِ کیٛاہ چھُ اتٮ۪ن؟ حرفِ لیٖن، اتٮ۪ن کیٛاہ گژھِ؟ نرمی سان گژھِ ادا۔ یا اَسہِ چھُ سورۃ قریش، لإيلاف قريش۔ یہِ را زبر چھُنہ؟ قو، قو۔ تتھ منٛز چھِ أسۍ دۄنوَے مثال یِوان۔ قریشن ییٚلہِ وقف کوٚر، پتہٕ ییٚمہِ ساتہٕ أسۍ انشاءاللہ مدن منٛز پرو، یہِ طول کرُن یا اتٮ۪ن قصر کرُن، کِتھ پٲٹھۍ یی پرنہٕ انشاءاللہ۔ قریش پٔرِو۔ را پوٗر، رایش۔ یہِ چھِ آے، انا، قُراے، آے۔ امِچ مثال چھِ نرمی سان پرٕنۍ۔ یا پتہٕ کیٛاہ چھِ پران؟ رحلة الشتاء، رحلة الشتاء والصيف۔ آو نا بیٚیہِ تۄہہِ؟ ہاں۔ اس۔ صادس چھِ زبر، یاس چھِ سکوٗن۔ رحلة الشتاء والصيف۔ نعم۔ اس کی یا ساکن برونٛہہ کیٛاہ چھِ؟ زبر۔ تَلہٕ حظ تُہۍ کِتھ پٔرِو؟ رحلة الشتاء والصيف۔ اگر نہٕ سیوٚدُے پکو أسۍ۔ والصيف۔ پٔرِو۔ والصيف۔ الذي أطعمهم۔ وٕچھِو، تاہس پٮ۪ٹھ چھُ سکوٗن، منٛزس چھُنہ؟ اط۔ قلقلہ صغریٰ گژھِ، کبریٰ گژھِ، اکبر گژھِ؟ صغریٰ۔ الذي أطعمهم من جوع وآمنهم من خوف۔ کِتھ پٲٹھۍ گژھِ؟ خو۔ آو بیٚیہِ مثال اَسہِ۔ واو ساکن برونٛٹھ کیٛاہ چھِ؟ وآمنهم من خوف۔ نعم۔ واو ساکن برونٛٹھ چھِ زبر۔ گوٚو ییٚتٮ۪ن کیٛاہ گژھِ؟ لیٖن اَسہِ۔ خوف۔ کیٛاہ؟ اَتھ چھِ أسۍ وَنان صفۃ لیٖن۔ یہِ آیا سمجھ؟ کَتٮ۪ن تھوٚو تۄہہِ یاد اختصار سان صفۃ لیٖن؟ ییٚلہِ تہِ اَسہِ واو ساکن برونٛٹھ یا یا ساکن برونٛٹھ کیٛاہ آسہِ؟ زبر آسان۔ تَتٮ۪ن چھِ أسۍ گژھان صفۃ لیٖن۔ نعم۔ اَمیُک یُس زَن کنٹراسٹ چھُ، مطلب، کُس چھُ کران سختی تہٕ کَتٮ۪ن چھُ، کِتھ پٲٹھۍ چھُ کران؟ یہِ چھُ عربو تھٲومٕتۍ، سختی چھُنہٕ یِتھ پٲٹھۍ کران کٕہٕنۍ۔ مثال، کانٛہہ زَن کَرِ بینا، ایگزیکٹ۔ وٕچھِو کِتھ پٲٹھۍ۔ کانٛہہ شخص چھُ، اَسہِ نِش چھُ آسان اَکھ روٗل، تَتھ چھِ أسۍ وَنان نبر۔ کیٛاہ چھِ وَنان؟ نوٗن، با تہٕ را، نبر۔ نبر چھِ آسان ییٚمہِ ساتہٕ یا مشدد تہٕ واو مشدد۔ ییٚتٮ۪ن کُس حرف چھِ أسۍ وَنان؟ یا ساکن تہٕ واو ساکن۔ گوٚو، یِم چھِنہ یِم نی پِتٕر بٲے کَتھ چھِ وَنان۔ تَتٮ۪ن چھِ أسۍ گژھان نبر قرآنَس اندر۔ نبر گوٚو پننہِ آوازِ منٛز ارتفاع ادا کرُن۔ کَتٮ۪ن؟ ییٚمہِ ساتہٕ کیٛاہ یی؟ واو ساکن، یا ساکن، یا کانٛہہ تہِ حرف، یُس اَسہِ حروفِ مدہ پتہٕ یی۔ حرفِ مدہ پتہٕ اگرے کانٛہہ تہِ حرف آسہِ مشدد یِوان، مثال کے طور پر، غير المغضوب عليهم ولا الضالين۔ اتٮ۪ن کوٚر نہٕ اَسہِ نرمی کینٛہہ، اتٮ۪ن کوٚر لامس پٮ۪ٹھ تشدید، شدت۔ اتٮ۪ن چھِ شدت، امہِ موٗجوٗب وۄنۍ کیٛازِ کٔر اَسہِ شدت؟ کیٛازِ بٕتھِ چھُ حرفِ مد۔ الضالين۔ ألم تر إلى الذي حاج۔ اَسہِ کیٛاہ کٔر اَتٮ۪ن؟ نبر۔ اور لیٖن کیٛاہ ییٚلہِ کرو؟ وٕچھِو، کانٛہہ پَرِ اَسہِ منٛز یِتھ پٲٹھۍ، يعلم ما بين أيديهم۔ پٔرِو۔ يعلم ما بين۔ مےٚ کیٛاہ، مےٚ کوٚر لیٖن کِنہٕ شدت کٔر مےٚ؟ مےٚ کوٚر نہٕ لیٖن کینٛہہ، یی گژھِ نہٕ گژھُن کینٛہہ۔ يعلم ما بين۔ وٕچھِو، مےٚ کوٚر بين، یہِ گٔے غلطی۔ یہِ تیٚلہِ کِتھ پٲٹھۍ گژھِ؟ سافٹنیس۔ يعلم ما بين أيديهم۔ کلیئر گوٚو تۄہہِ؟ ہُتھ پٲٹھۍ کیٛاہ گژھِ نتہٕ؟ نعم، سختی گژھِ۔ جزاک اللہ خیرا۔ امہِ پتہٕ چھِ اَسہِ یہِ بیٛاکھ مثال کۄس پرٕنۍ چھِ؟ پٔرۍتو تفشی۔ نہ۔ تفشی، انحراف تہِ پرو انشاءاللہ۔ گۄڈٕ پرو تفشی، تَمہِ پتہٕ پرو انحراف، سُہ چھُ اَسہِ دۄن منٛز گژھان أسۍ انشاءاللہ۔ تا، فا، شیٖن، تفشی، پتہٕ چھِ اورٕ پٲٹھۍ لیکھان تفشی۔ یہِ کٔژِم چھِ اَسہِ؟ ژوٗرِم۔ تفشی معنی کیٛاہ گوٚو؟ پھیلانا۔ یا پھیلنا۔ پھیلنا لیکھو۔ نعم۔ وٕچھِو، ییٚتٮ۪ن کیٛاہ چھُ اَسہِ مُراد اَسہِ؟ آواز کا پھیلنا۔ یہِ کتھ حرفس منٛز چھِ أسۍ گژھان؟ شیٖنس۔ ییٚلہِ أسۍ شیٖن چھِنہ پران، شیٖن پٔرِو، اش، والشمس، والشمس۔ ٲسس منٛز یُس آواز چھِ، یہِ چھِ پھٔہلِتھ نٮ۪بر نیران۔ تُہۍ وٕچھِو، چھا کِنہٕ نہٕ؟ اگرے کانٛہہ پرِ سیوٚد یِتھ پٲٹھۍ، والشمس وضحاها، والشمس، أسۍ چھِنہ کٲشِر پٲٹھۍ پران یِتھَے پٲٹھۍ، مطلب کٲشِر پٲٹھۍ، مطلب، والشمس وضحاها چھِنہ پران؟ یہِ دوٚپ، ہے، ژےٚ کیٛاہ حظ پوٚرُتھ یِہوٚے سُہ؟ دَپان، مےٚ حظ پوٚر سورُے والشمس وضحاها۔ دوٚپُن، نہ، تۄہہِ نے اَتہِ نے بوٗز، مےٚ پوٚر یی۔ گوٚو، تٔمِس چھِنہٕ صفت ہٕنٛز خیال، تٔمۍ پوٚر پننہِ حساب، بہٕ چھُس ٹھیٖک شیٖن، مگر عربو دوٚپ، نہ سا، یِتھ پٲٹھۍ مہٕ پٔرِو یہِ شیٖن بِچارٕ کینٛہہ، أمِس دِیِو صفتی تفشی۔ والشمس، پٔرِو۔ اور غلو تہِ گژھِ نہٕ اَتھ منٛز گژھُن کینٛہہ، کانٛہہ چھُ پران والشم، دوٚپ، یار، ژٕ چھُکھ یژھانٕے یوٗت، ژٕ کیٛاہ چھُکھ، مطلب، یہِ چھُنہٕ صحیح۔ والشمس، یعنی ٲسس منٛز یُس آواز چھِ جمع گٔژھِتھ، پھٔہلِتھ پتہٕ نٮ۪بر نیران، امہِ سۭتۍ کیٛاہ چھُ؟ صفت پھٔہلنٕچ آواز نیران نٮ۪بر، أتھۍ چھِ أسۍ وَنان تفشی۔ اور یہِ چھِ صرف کتھ منٛز لبنہٕ یِوان؟ شیٖنس منٛز۔ والشمس۔ وٕچھِو، شیٖن پوٚر اَسہِ، میٖم تہِ پوٚر، سیٖن تہِ پوٚر۔ سیٖنس تہِ گژھِ صفتی صفیر۔ والشمس۔ والشمس۔ نہ۔ آو تتٮ۪ن؟ مطلب، اتٮ۪ن کیٛاہ گوٚو؟ آواز کا پھیلنا۔ اور یہِ کتھ منٛز چھِ لبنہٕ یِوان؟ صرف۔ نہ۔ صرف۔ ہاں۔ حرفِ شین میں پائی جاتی ہے۔ وۄنۍ چھِ أسۍ بورڈس پٮ۪ٹھ وضاحت سان لیکھان کِہیٖنۍ، کیٛازِ أسۍ چھِ زبٲنی سُہ وَننی، تاکہِ تُہۍ کٔرِو پانَے سُہ دٮ۪ماغَس منٛز کیپچر۔ نہ۔ والشمس۔ بیٚیہِ پٔرِو تُہۍ۔ نہ، وۄنۍ یہِ گژھِ تہٕ بوزُن کہِ اَمہِ پٲٹھۍ لفظِ شیٖن۔ ہُہ نہٕ کینٛہہ، وۄنۍ دَپہِ کَتھ حظ، وۄنۍ چھِ أسۍ مٲنٛجہِ گاشہِ، مطلب، پَیی اَتٮ۪ن چھُ شیٖن۔ أسۍ چھِنہ پَتہٕ پَزِ وَنان، والشمس وضحاها، یعنی چھِنہ بوزان وضحاها، اَتہِ تُلان پانَے پھِرِ، ییٚمہِ منٛز والشمس بُتھِ۔ کیٛازِ اَتھ چھُ بُتھِ سورۃ الشمسٕے بُتھِ، یعنی لفظِ شمسٕے، تہِ گژھِ نہٕ گژھُن۔ والشمس، پٔرِو۔ والشمس۔ نہ، آو نا سیٖنٕچ تہِ پَنٕنۍ صفت۔ کلیئر گوٚو تۄہہِ؟ گوٚو کٔژ صفت آیہِ فی الحال شیٖنَس منٛز؟ تۄہہِ وٕچھو، تۄہہِ کٔژ چھو یاد؟ پانٛژھ آلریڈی تہٕ شیٚیِم گٔے یہِ صفت تفشی۔ کلیئر گوٚو تۄہہِ؟ نہ۔ اَمہِ پَتہٕ پوٚر اَسہِ اِن، تکرار پوٚر گۄڈٕ، تَمہِ پَتہٕ پوٚر انحراف۔ کیٛازِ تُہٕنٛدِ خٲطرٕ سہوٗلت اختیار کرنہٕ خٲطرٕ۔ اور اَسہِ چھُ ٹایم تہِ اِنشاء اللہ وٕنہِ، أسۍ مۄکلٲیو سٲری اِنشاء اللہ وٕنکیٚس تِم پٲنٛژِم۔ تکرار، یا اتھ چھِ أسۍ لیکھان تقریر تہِ۔ یہِ چھُنہٕ ہُہ تقریر کینٛہہ، ہُہ مایِک تُلٕنۍ اتھس کیٚتھ تہٕ لاگُن تقریر کرُن۔ یہِ چھُنہٕ اردو تقریر أسۍ کران کینٛہہ، یہِ چھُ کیف، تقریر۔ کیٛاہ چھِ؟ یا تکرار۔ التکریر۔ التکریر۔ تقریر گوٚو، أسۍ چھِ وَنان عربی پٲٹھۍ کرر یکرر تکریرا فہو مکرر۔ یہِ چھُ میٖم کیف سۭتۍ۔ یہِ چھُنہٕ قاف سۭتۍ مقرر۔ اردو پٲٹھۍ چھِ وَنان مقرر کٔمِس؟ یُس، مطلب، اردو پٲٹھۍ چھِ مقرر، سُہ چھُ آسان قاف سۭتۍ تیٚلہِ تہِ۔ اور أسۍ چھِ دَپان، یہِ چھِ تقریر۔ أسۍ وَنان کرر یکرر تکریرا فہو مکرر۔ مکرر گوٚو یُس بار بار کانٛہہ کرن وول آسہِ، رِپیٖٹ کرن وول آسہِ۔ مثال، تُہۍ چھِو گرِ یِوان مام، تُہۍ دَپان مامس، "تَس مام لال بِہِو وۄنۍ آز ییٚتی حظ۔" تہٕ نسا گوٚبرا، مےٚ چھُ وۄنۍ ضروٗری گژھُن، تَلہٕ حظ بیٚہہ راتس حظ ییٚتی، تَلہٕ حظ بیٚہہ وۄنۍ، تَلہٕ حظ مان، تَلہٕ حظ مان۔ ییٚلہِ تُہۍ چھِو نا دۄیہِ ترٛیٚیہِ وَنان، that means تُہۍ کیٛاہ چھِو أمِس کران؟ تکرار، تقریر۔ پتہٕ چھُو، تُہۍ چھِو مکرر کران لفظ۔ مکرر گوٚو میٖم کیف را را، مکرر، یعنی یُس بار بار تُہۍ رِپیٖٹ کران چھِو۔ اور یہِ صفت کتھ منٛز چھِ یِوان لبنہٕ؟ صرف، ہاں، کتھ منٛز؟ را حرفس۔ اتھ منٛز کیٛاہ چھُ یِوان وننہٕ؟ اور تقریر معنی کیٛاہ گوٚو؟ یعنی، ہاں، دہرانا۔ دہرانا چھُ دہرانا، یعنی رِپیٖٹ کرُن۔ یا کئی بار کرنا، بار بار، یہِ تۄہہِ خۄش گژھِ، یِتھ پٲٹھۍ تۄہہِ اَتٮ۪ن معنی، اَسہِ چھُ مُراد لُغوی معنی کھۄتہٕ زیادٕ اصطلاحی معنی چھِ ییٚتٮ۪ن، یعنی ضروٗرت۔ بار بار کرنا۔ نہ۔ وۄنۍ کتھ منٛز چھِ لفظ یِوان؟ ہاں۔ حرفِ را میں پائی جاتی ہے۔ اور یہِ کیٛاہ پائی جائے، اتھ منٛز کیٛاہ تکرار چھُ گژھان؟ اَسہِ چھُ راتھ تہِ، پٔتمہِ لٹہِ تہِ ییٚمہِ ساتہٕ راہُک مخرج بیان کوٚر، ییٚلہِ أسۍ را چھِنہ پران، تۄہہِ چھُو باسان را چھُ اَکوے نیران؟ اگر أسۍ پرو انگریزن ہُنٛد را، یُس آسان چھُ اَسہِ سایلنٹ، تیٚلہِ چھِ أسۍ پران را۔ چھُنہ پرُن را؟ یہِ مےٚ بنیو کانٛہہ غلطی، سُہ چھُ غلطی سۭتۍ پران۔ الحمد للہ رب العالمین۔ یہِ چھُ غلط، یہِ چھُ انگریزی را، یعنی سایلنٹ۔ الرحمن الرحیم۔ تکرار کتٮ۪ن گوٚو؟ نہ گوٚو راہس مخرجی ادا تہٕ نہ گوٚو راہس صفتی ادا۔ یہِ چھِ صفت تکرار۔ تیٚلہِ کِتھ پٲٹھۍ پرُن؟ ییٚلہِ أسۍ راہس چھِنہ تھرتھراہٹ گژھان پٲدٕ، کیٛاہ چھِ گژھان؟ تُہۍ کٔرِو، راہس چھِنہ گژھان تھرتھراہٹ بُتھِ پٲدٕ۔ پٔرِو را، را، را۔ اگرے وۄنۍ کانٛہہ پرِ، مطلب ییٚلہِ تُہۍ را چھِو پران، ایگزیکٹلی چھُ یہِ لفظ اکھ رے نیران، اتھ چھِ یہِ تھرتھراہٹ آواز نیران، تمہِ سۭتۍ چھُ یہِ باسان یِم درٛاے زن، مطلب، سیورل ٹایم۔ مگر یہِ گژھِ نہٕ گژھُن غلو، اتھ یہِ تھرتھراہٹ زیٚوِ پٲدٕ گژھنس، را، چھُنہٕ یہِ گژھان۔ مگر وۄنۍ کِتھ پٲٹھۍ پرو أسۍ یہِ؟ مطلب، اتھ گژھِ نہٕ غلو گژھُن، ایگزیجریشن گژھٕنۍ، حدٕ نٮ۪بر نیرو أسۍ کِہیٖنۍ۔ پٔرِو را، را، را۔ بسم الله الرحمن الرحيم۔ چھُنہ؟ الرحمن الرحيم۔ اَسہِ چھِ شیخ ابراہیم الاخضر، حفظہ اللہ، یِم ٲسۍ مسجد نبویٕکۍ امام ٲسۍ سابقاً، تِم ییٚلہِ را ٲسۍ پرناوان، تِم چھِ را پرناونَس پٮ۪ٹھ کیٛاہ دِوان؟ تِم چھِ تکرارس پٮ۪ٹھ زور دِوان کہِ تکرار یہِ نہٕ نیرِوٕ نہٕ کینٛہہ، تیٚلہِ چھُ غلط پران قرآن۔ مطلب، نہ تکرار، البتہ وۄنۍ چھُ یہِ غلو گژھِ نہٕ گژھُن کِہیٖنۍ۔ مطلب، کانٛہہ چھُ پران الرحمن الرحیم، یہِ چھُ غلط، یہِ چھُنہٕ صحیح۔ یا کانٛہہ چھُ اذان پران اللہ اکبر، یہِ چھُنہٕ یِتھ پٲٹھۍ بر، یہِ گژھِ نہٕ گژھُن۔ نہ، تیٚلہِ کیٛاہ گژھِ گژھُن؟ مطلب، غلو گژھِ نہٕ گژھُن کِہیٖنۍ۔ اور کانٛہہ کَرِ نہٕ بالکلٕے تکرار کِہیٖنۍ، تٔمۍ تہِ کٔڑ نہٕ صفت کِہیٖنۍ، تٔمۍ تہِ کوٚر را غلط لفظ۔ تیٚلہِ نیرِ نہٕ اَمیُک حسن و جمال ادائیگی ہِنٛدِ لحاظہٕ کِہیٖنۍ۔ تَلہٕ أسۍ کِتھ پٲٹھۍ پَرو؟ پٔرِو را، را زبر را، پٔرِو را۔ تۄہہِ چھو باسان یہِ گرگراہٹ ہِش، تھرتھراہٹ ہِش؟ ییٚلہِ تُہۍ یہِ پانہٕ چھو کلیئر گژھان، خلاص، اوکے۔ را، رے، رو۔ اشہد ان محمدا رسول اللہ۔ اذان ییٚلہِ یِوان چھُ، چھِنہ پران؟ رسول اللہ۔ پٔرِو۔ محمد رسول اللہ۔ سورة الفتح۔ را، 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 ری، رو۔ تۄہہِ چھو باسان یہِ گرگراہٹ چھِ تھوڑا سا تھرتھراہٹ گژھان، مگر یہِ گژھِ نہٕ گژھٕنۍ بالکل تہِ نہٕ کِہیٖنۍ نہٕ کِہیٖنۍ، تیٚلہِ تہِ چھُ غلط۔ کانٛہہ پرِ را، ری، رو، تکرار گوٚوا؟ کانٛہہ پرِ غلو سان، باسہِ صٲب، را، ری، رو، یہِ تہِ چھُ غلط۔ واضح گوٚو تۄہہِ فیصلہٕ؟ پٔرِو بیٚیہِ۔ را، اَسہِ چھُ وٕنہِ چھُ سورۃ الرحمان یِوان، تَتھ چھُ گۄڈٕ یِوان الرحمان، چھُنہ؟ را، تَتھ چھُ مشدد۔ الرحمان۔ الرحمان۔ را۔ گٔے تھران۔ اَتھ چھِ أسۍ وَنان کیٛاہ؟ تکرار۔ نہ۔ مثال۔ یِتھ پٲٹھۍ اوس سۭتۍ۔ الحمد للہ رب العالمین۔ نہ۔ اور یِتھ پٲٹھۍ چھِ گژھان، یِتھ پٲٹھۍ چھِ گژھان۔ الرحمن، یِتھ لیکھو أسۍ، الرحیم۔ طيب۔ ترٛےٚ پٲٹھۍ یہِ۔ الحمد لله رب العالمين۔ ہا وغیرہ مٔشرٲیِو مہٕ کینٛہہ، یِم اَسہِ پٔتِم تہِ باقٕے چھِ نا، وۄنۍ چھُ أکسٕے پٮ۪ٹھ أسۍ کنسنٹریٹ کران تہٕ باقٕے کرو غلط۔ الحمد لله رب العالمين۔ الرحمن الرحيم۔ ییٚتٮ۪ن چھِ واریاہ بچہِ کران أسۍ غلط، بعضی پران چھِ تِم، مطلب، الرحمہ، پتہٕ چھِ ییٚتٮ۪ن پران نِررحیٖم۔ تِم چھِ ہیَس تشدیٖد منٛز تبدیٖل کران، یعنی تِم چھِ ہیَس دِوان تِمن تشدیٖد، حالانکہ یہِ کیٛاہ چھُ کران؟ نِررح، نِررحیٖم ییٚلہِ پرو، یہِ گٔے نا ہیَس تشدیٖد تیٚلہِ؟ نہ، یہِ چھُنہٕ نِررحیٖم، نِررحیٖم۔ وقفہٕ چھُنہٕ اَسہِ کَرُن کینٛہہ، وۄنۍ گوٚو، بہٕ چھُس تیٚلہِ سمجھاونہٕ خٲطرٕ وَنان۔ الرحمن الرحيم۔ اَسہِ چھُنہٕ مگر وقفہٕ کَرُن کینٛہہ، بہٕ چھُس وٕنکیٚس وقفہٕ ہیٚچھناونہٕ موٗجوٗب کَران۔ الرحمن الرحیم، یہِ چھُ الگ۔ اگر بہٕ غلطی سان پَرٕ، الرحمن الرحی، یہِ چھُ غلط۔ اور واریاہ بچہِ چھِ یِتھَے پٲٹھۍ پَران۔ تِم چھِ اعوذ سۭتۍ تہِ کران غلطی۔ اعوذ باللہ من الشیطان، غلط۔ اعوذ باللہ من الشیطان الرجیم۔ ہاں۔ طا، طوے۔ بسم الله الرحمن الرحيم۔ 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 اور بیٚیہِ چھُ آسان تھوڑا پرنُک طریٖقہٕ یِتھ پٲٹھۍ تھاوُن، مثال، وُنہِ زن أسۍ ٲسۍ بچن ہیٚچھناوان، مثال، کُس آسہِ کانٛہہ، وُنہِ چھِ کٲنٛسہِ منٛز کانٛہہ مُفسِر، مُترجِم، یُس ترجمہٕ چھُ کران قرآنس یتھ، پتہٕ چھُ پران الحمد للہ، کوٚرُن امیُک ترجمہٕ۔ پتہٕ چھُ پزِ ونان سُہ رۄبِل، یہِ رۄبِل، یہِ چھُنہٕ صحیح تِتھ پٲٹھۍ وَنُن۔ مطلب، تہِ کیٛاہ گوٚو رۄبِل؟ یہِ چھُنہٕ رۄبِل، چھُنہٕ کانٛہہ لفظٕے۔ سُہ وَنہِ خٲلی، یا پَرِ سُہ رۄبِل عالمیٖن یِکوَٹَے، نَتہٕ دَپہِ رۄبِ، پَتہٕ وَنہِ العالمیٖن۔ ییٚلہِ نہ پَتہٕ سُہ رُکِتھ پَتہٕ نوٚو کَرِ العالمیٖن۔ بعضی کَرن وَتَس رۄبِل، یہِ رۄبِلُک معنی گوٚو یِتھ پٲٹھۍ، یہِ چھُنہٕ صحیح کینٛہہ، رۄبِلَس چھُنہٕ کانٛہہ معنی۔ یہِ کیٛازِ ییٚمِچ أڑہَنہ یَتھ منٛز تھاوٕنۍ، أکِس گاڑِ منٛز تھاوُن، أکِس اِنسان سُنٛد اَکھ تان تھاوو أکِس گاڑِ منٛز، أڑہَن تھاوو بیٚیِس گاڑِ منٛز، یہِ ما چھُ پاسِبل؟ سوار گژھِ یا أکسٕے گاڑِ منٛز، مطلب، نتہٕ گژھِ نہٕ سوارٕے۔ گوٚو رۄبی، پتہٕ ییٚتہِ رُکہِ سُہ۔ پتہٕ چھُ سُہ کران، یہِ رۄبُک معنی کیٛاہ گوٚو؟ الخالق، المالک، المدبر، العالمین۔ ہُہ نہٕ کینٛہہ، رۄبِل۔ اَوَے چھُ تۄہہِ پَے، ییٚمہِ ساتہٕ چھِنہ کانٛہہ، مطلب، انگریز کانٛہہ قرآن، یہِ کلمہٕ پران، پتہٕ چھِ یِم پرناوان آسان، تِم چھِ صحیح پٲٹھۍ پران۔ تِم چھِ دَپان، اشہدُ، ہُہ چھُ پران اشہدُ اللہ الہ، اللہ الہ۔ تٔمِس ما چھُ زیادٕ تگان یِکوَٹَے رلٲوِتھ پَرُن کِہیٖنۍ۔ پتہٕ چھُ پران الا، الا۔ پتہٕ کیٛاہ چھُ پران سُہ؟ اللہ۔ تی چھُ صحیح تہِ۔ نتہٕ اشہدُ اللہ، ہُہ دَپٮ۪س، نتہٕ دَپٮ۪س سُہ، پَر سا، اشہدُ اللہ الہ، ہُہ پَرِ اشہدُ اللہ الہ، ہُہ دَپٮ۪س الا، پتہٕ پَرِ ہورٕ ہُہ الا، یہِ چھُ غلط، یہِ چھُنہٕ صحیح طریٖقہٕ۔ مطلب، تہِ کیٛاہ گوٚو الا؟ الا چھُنہٕ کانٛہہ لفظٕے۔ نہ، الا، ہُہ چھُ پَران الا، پتہٕ چھُ پَران اللہ، اللہ۔ یا پَرِ یِکوَٹَے الا اللہ، الا اللہ، محمدٌ۔ محمد دُر نہٕ، کیٛازِ ییٚلہِ سُہ محمد دُن، تَمہِ پَتہٕ چھُ رُکُن، یَس وۄنۍ دَپان بہٕ چھُس دُر پٔرِتھ۔ محمدُر، یہِ چھُ غلط، یِتھ پٲٹھۍ چھُنہٕ پَرُن۔ محمدٌ، ہُہ چھُ پَران بِچارٕ محمدٌ رسول، رسول اللہ، اللہ، تیٚلہِ چھُ یِتھَے پٲٹھۍ۔ کیٛازِ تٔمِس ما چھُ بِچارَس کھَسان اورٕ رسول اللہ، تٔمِس چھُنہٕ یوٗت ہٮ۪کان سٔمِتھ ابتداہَس منٛز کِہیٖنۍ۔ غرض وَنُن مُراد چھُ، یہِ چھُ تھوڑا سا ییٚلہِ اَسہِ حرف آسہِ پَرُن، تیٚلہِ چھُ پٮ۪وان یہِ ژٔٹۍ ژٔٹِس پَرُن۔ تہٕ را گوٚو کلیئر اَسہِ لَگَس؟ نہ۔ اَمہِ پَتہٕ پَرو أسۍ انحراف۔ تہٕ ییٚتھۍ پٮ۪ٹھ گژھِ وٕنکیٚس کٲم، کیٛازِ بَچَن چھُ سکوٗل تہِ گژھُن، انشاءاللہ المستعان، تِمَن آسن کیبَس پرٛارُن، بإذن الله عز وجل۔ اور انحراف چھُ واریاہ سہل۔ یہِ کٔژِم صفت ٲس مےٚ پَرٕنۍ؟ شیٚیِم۔ انحراف۔ انحراف۔ انحراف کتھ چھِ ونان عربیس منٛز؟ ہٹنا، پھرنا۔ یعنی چھُنہ، بہٕ دِمہٕ تۄہہِ کٲشِر مثال، یہِ کتھ کتھ منٛز چھِ أسۍ گژھان؟ راتھ لیوٚکھ اَسہِ، کتھ کتھ منٛز گژھِ یہِ؟ دۄن حرفن منٛز، لام تہٕ را۔ تَلہٕ وٕچھو تُہۍ کۭتیاہ چالاک چھِو۔ تُہۍ چھِو ویسے چالاک، تُہۍ don't take it otherwise۔ تُہۍ کۭتیاہ چالاک چھِو تہٕ یہِ کیٛاہ گوٚو مُراد؟ اَسہِ کۭتیاہ پٔرۍ راہَس اَمہِ برونٛٹھ؟ صفات، صفات متضادہ، متضادٕے خٲلی پانٛژھ۔ یہِ چھُنہ متضادہ؟ غیر متضادہس منٛز یِم چھِنہ غیر متضادہ، اردو پٲٹھۍ غیر متضادہ، تہٕ عربی منٛز چھِ وَنان غیر متضادہ، متضادہ، علی کُلِّ حال۔ راہَس پَزِ اَسہِ اَمہِ برونٛہہ تہِ اَکھ تکرار، او تقریر، تہٕ وٕنکیٚس چھِ أسۍ پَران انحراف تہِ۔ گوٚو بیٚیہِ گٔے زٕ اَتھ ایڈ، کٔژ گٔے تیٚلہِ؟ ستھ۔ لامس منٛز چھُ فی الحال اَسہِ پرُن اَکٕے، گٔے شےٚ۔ گوٚو، یہِ گژھِ تھاوُن زبٲنی یادٕے۔ کانٛہہ زَنہِ حظ وَن حظ راہس، مثال، کۄس کۄس صفت چھِ؟ تُہۍ کیٛاہ گژھِ وَنٕنۍ؟ چالاک سان۔ را، اتھ منٛز چھِ یِوان لبنہٕ جہر۔ را، اتھ منٛز چھُ لبنہٕ یِوان توسط۔ اتھ منٛز چھُنہٕ یِوان لبنہٕ کُس؟ یہِ چھُنہٕ، یہِ ہسا یہِ لام چھُ اَسہِ حرفہِ منٛز، یَتھ منٛز اَسہِ یہِ ہسا شدت یا رخوت، یہِ چھُ توسط۔ لِن عمر چھُنہٕ پوٚرمُت۔ را، اتھ منٛز چھُ لبنہٕ یِوان استفال۔ را، اتھ منٛز چھُ لبنہٕ یِوان انفتاح۔ را، اتھ منٛز چھُ لبنہٕ یِوان اَسہِ ادلاء۔ یہِ حظ چھُ رٕکنی گژھان پانہٕ۔ اور بیٚیہِ حظ چھُ را، اتھ منٛز چھُ لبنہٕ یِوان اَسہِ، یعنی لام، اتھ منٛز چھُ لبنہٕ انحراف۔ کُنہِ تہِ لفظس ؤنِو تُہۍ اچانک، کُنہِ تہِ لفظس۔ تُہۍ گٔژھِو اصل پٲٹھۍ ہٮ۪کٕنۍ ایٖزیلی پتہٕ تۄہہِ دٮ۪ماغس منٛز دٔستی اَنٕنۍ۔ تَلہٕ حظ ؤنِو، شیٖنس کۄس کۄس صفت چھِ؟ صفت ہمس تہِ، صفت رخوہ تہِ، صفت استفال تہِ، صفت انفتاح تہِ اور صفت اصمات تہِ۔ جلدی ہُم پانٛژھ۔ بیٚیہِ حظ چھُس اکھ پوٚرمُت بیٛاکھ تہِ، صفت تفشی تہِ۔ کُنہِ تہِ اچانک رینڈمس منٛز چھُنہٕ یہِ مطلب کانٛہہ تہِ، تَلہٕ حظ کانٛہہ لفظ ؤنِو تُہۍ۔ تُہۍ گٔژھِو یاد روزُن چالاکی سان۔ کانٛہہ لفظ ؤنِو، کانٛہہ حرفا۔ ہاں۔ ضاد، خلاص۔ ضادس اندر حظ چھُ لبنہٕ صفت جہر تہِ، صفت شدہ تہِ، صفت استعال تہِ، چھُنہ مستعلی حروف منٛز، صفت اطباق تہِ اور صفت اصمات تہِ، اور بیٚیہِ حظ چھِ أسۍ یتھ منٛز پران صفت استطالہ، یۄس وۄنۍ أسۍ پرنٕے چھِ، سۄ پرو أسۍ یتھ منٛز تہِ صفت استطالہ۔ کُنہِ تہِ حرفس، یعنی دٮ۪ماغس منٛز تہِ تھاوُن یاد، اجد قط بکت، یہِ چھُ اَسہِ رخوت تہٕ شدتس متعلق آمُت، اور بیٚیہِ چھِ أسۍ پران ہمسس منٛز، تتھ منٛز کیٛاہ چھُ اَسہِ تھاوُن یاد؟ حثه شخص فسكت، اور استعال چھُ اَسہِ تھاوُن یاد، خص ضغط قذ، اور اطباق چھُ اَسہِ تھاوُن یاد، صاد ضاد طا ظا، اور ادلاء چھُ اَسہِ تھاوُن یاد، فر من لب۔ اور یُس رخوہس تہٕ شدتس درمیان چھُ بینیہ، تتھ گژھِ تھاوُن یاد لِن عمر، لِن عمر۔ باقی یِم چھِ غیر متضادہ، یِم چھِ اَسہِ پَے، یِم چھِ ٲٹھن، یہِ چھُنہٕ زیادٕ مُشکِل کِہیٖنۍ۔ تہٕ لام تہٕ راہس منٛز چھُ دَپان یہِ پھِرُن، یہِ کیٛاہ پھِرُن چھُ گژھان؟ وٕچھِو، یہِ کیٛاہ چھُ پھِرُن، مطلب ییٚتٮ۪ن کیٛاہ چھُ اصطلٲحی معنی؟ لامس تہٕ راہس منٛز کیٛاہ چھُ پھِرُن گژھان؟ بہٕ دِمہٕ تۄہہِ گۄڈٕ مثال۔ ییٚتہِ مثال چھِ سمجھاو بہٕ، یہِ چھُ لام۔ تُہۍ مٲنۍ تو، یہِ چھُ روڈ پکان۔ کیٛاہ چھُ؟ حضرت، یہِ کیٛاہ چھُ پکان؟ روڈ۔ نفر چھُ پکان۔ چھا ٹھیٖک حظ؟ اما سا یتھ چھُ بُتھِ بلاک روڈس۔ مٲنۍ تو، یہِ چھِ سکوٗٹر وٲلۍ پکان یا پیدل وٲلۍ چھِ پکان، دون وٲلۍ چھِ پکان۔ یِم چھِنہ پنٕنۍ کِنۍ پکان، یِم سٲری سیوٚدُے۔ چھِنہ حظ پکان؟ مگر یِم کیٛاہ کرن بُتھِ؟ یِم ییٚمہِ اندازٕ پکان، وٕچھ حظ، اگرے یِتھ پٲٹھۍ یہِ پکہِ، یِمن گژھِ نا بُتھِ ٹکر۔ تۄہہِ چھِ حظ میٲنۍ کتھ سمجھ یِوان؟ أسۍ کتھ چھِ ونان یہِ انحراف کتھ چھِ ونان؟ مطلب اصطلاحس منٛز۔ یِم چھِ پکان نفر، مگر بُتھِ کیٛاہ چھُ؟ بُتھِ چھُ روڈ بلاک۔ ہاں۔ چھُنہ بُتھِ روڈ بلاک کٔرِتھ؟ ییٚمہِ ساتہٕ یِمن دوٗرِ پیٚیہِ نظر، یارٕ، اَتھ بُتھِ چھُ بیریَر لٔگِتھ، یِمو کیٛاہ کٔر کٲم؟ یِتھَے پٲٹھۍ یِمو کٔر کپٲرۍ وَتھ اختیار؟ نتہٕ یۄس یِمن شکل ٲس نیرٕنۍ، سۄ ٲس نہٕ سیوٚدُے پکنٕچ۔ مگر یِمو کیٛاہ کوٚر؟ یِمو دوٚپ، ہو، اتھ چھُ بُتھِ ٹھوٚر، مگر سایڈس چھِ اتھ وتھ یَلہٕ۔ یہِ اوس یِتھ پٲٹھۍ پکان، یِمو کوٚر یِتھ پٲٹھۍ پتہٕ۔ کلیئر گوٚو تۄہہِ حظ؟ وۄنۍ کیٛاہ چھُ وَنان؟ ییٚلہِ تُہۍ لام پٔرِو، کیٛاہ پٔرِو؟ لام ییٚلہِ چھِنہ پران، لامس کیٛاہ چھُ مخرج؟ شاباش، یہِ چھُ حرف ذلقیہ منٛز یِوان، چھُنہ؟ من الحروف الذلقیہ، یعنی طرفیہ یِمن أسۍ وَنان چھِ۔ یۄس أسۍ کٔروٕڈ ایج چھِ آسان، یَتھ أسۍ وَنان چھِ طرف لسان یا زبان کا کنارہ۔ أسۍ کیٛاہ چھِ کران کٲم، یِم زبان کا کنارہ چھِ أسۍ آسان، یِم اَسہِ ضاحک چھِ نا، ضاحک، ضاحک، ضاحک کیٛاہ چھِ أسۍ وَنان؟ یِم چھِ گۄڈٕنیُک ووٚنمُت اَسہِ ضاحک، أکِس چھِ وَنان ضاحک، پَتہٕ چھِ أسۍ اجتمٲعی طور وَنان ضواحک۔ یعنی ییٚلہِ اِنسان اَسان چھُنہ، اَسان، نارملی چھِ اَسنہٕ وِزِ اِنسان سٕنٛدۍ کوٚت تام گژھان دَنٛد نٔنۍ، أتھۍ ضاحکَس تام، اَوَے چھِ اَتھ وَنان ضاحک۔ چھُنہ؟ السلام علیکم وعلیکم، اَسان اَسان وٕچھ حظ کوٚت تام۔ وۄنۍ ییٚلہِ سُہ کَرِ، ہاں، سُہ زَن آسہِ تٔمِس کھیوٚن بُتھِ کانٛہہ نفر، تہٕ تیٚلہِ چھُ پَیی، تیٚلہِ چھُ نہ۔ علی کُلِ حال، ضاحک چھِ اَتھ اَوَے وَنان کہِ یہِ چھِ اَسوُن دَنٛد، مطلب یہِ چھِ اَسنَس وِزِ ییٖژہَن گژھان۔ پرٛٮ۪تھ کُنہِ چیٖزَس چھِ آسان پٔتۍ کِنۍ منطق، لاجِک، کُنہِ ساتہٕ یی اَسہِ سَمٕجھ، کُنہِ ساتہٕ یی نہٕ سَمٕجھ کِہیٖنۍ، الی آخرہ۔ طیب۔ نقطۂ نظر حظ، ییٚتٮ۪ن گژھِ اَمہِ سۭتۍ کلیئر تہٕ انشاءاللہ۔ أسۍ چھِ یہِ زبانہِ ہٕنٛدۍ کنارٕ کَس سۭتۍ لاگان؟ یُس اَسہِ ضواحک چھِ نا، ضواحک، یہِ ضاحک، اَمہِ یِکُن کیٛاہ چھِ؟ ہاں؟ انیاب، یعنی ناب، پتہٕ کیٛاہ چھِ؟ رباعی، تہٕ پتہٕ کیٛاہ چھِ؟ ثنیہ، یعنی ثنایا علیہ۔ تہٕ پتہٕ چھِ یورٕ تہِ یِہوٚے ضاحکس تام۔ اگر تُہۍ وارٕ وٕچھِو، یہِ زن چھِ سٲنۍ زٮ۪و۔ یہِ چھُنہ اتھ کنارٕ ٹُو کنارٕ، یہِ چھُنہ حظ؟ یِمن بُتھِ چھِنہ دند آسان لٔگِتھ۔ کتھ؟ یہِ گٔے ثنایا علیا، یہِ گوٚو رباعی، مطلب یہِ گوٚو انیاب، اور یہِ کیٛاہ گوٚو؟ ضاحک۔ یہِ چھُنہ یتھ سۭتۍ رلان حظ۔ تُہۍ چھِو حظ وٕچھان؟ أمۍ کٔرۍ حرکت نا مسوڑن سۭتۍ۔ ماز بٔرِتھ چھُ حظ رَنان؟ پٔرِو۔ ال پٔرِو، پتہٕ کٔرِو تُہۍ پاز۔ ال۔ ال۔ یُس اتھ مخرج اوس، ہیلو بابا، یُس اَسہِ مخرج اتھ چھُنا، تٔمۍ مخرجن تھوٚو بُتھِ کٔرِتھ بلاک وتھ۔ تُہۍ چھِو؟ ال۔ یپٲرۍ درٛاے آواز بِچٲرۍ۔ یپٲرۍ ژٔج آواز۔ یاد چھا تۄہہِ؟ یِم اَسی چھِنہ کہِ یہِ، تُہۍ پٔرِو ال۔ ل۔ پتہٕ چھُ تۄہہِ ل وِزِ تھوٚد وَنُن، تُہۍ تھٲیِو ال لامس سکوٗن، پتہٕ کٔرِو پاز، پٔرِو ال۔ أتی کٔرِو پازٕے کٔرِو، مطلب رُکتھٕے روٗزِو، سٹاپ کٔرِو۔ ال۔ آواز نیرِ یپٲرۍ ہیٚکہِ پیٚٹھۍ کِنۍ آواز کھٔسِتھ۔ اہن حظ، کپٲرۍ کھسہِ؟ اَتہِ چھُ بُتھِ بلاک کٔرِتھ، اَتہِ چھُ بُتھِ روڈ بنٛد۔ ال۔ اگر تُہۍ چالٲکی سان پنٕنۍ یَتھ دِیِو نظر، یُس یہِ زیٚوِ ہُنٛد، یہِ چھُنہٕ کہِ یپٲرۍ یۄس یہِ زٮ۪و یپٲرۍ چھِ، یپٲرۍ چھِ آواز بِچٲرۍ نٮ۪بر نیران۔ وٕچھان چھُوا تُہۍ؟ ال۔ اگر تُہۍ پتہٕ یُس فوٹو اَمیُک چھُ اَتہِ ماشاء اللہ تُہنٛدِ کِتابہِ منٛز آسان، تَتھ منٛز چھِ وضاحت سان، صراحت سان کہِ یِتھ پٲٹھۍ تٔمِس شکل ہٲوٕو تۄہہِ برابر۔ یہِ زَن چھِ زٮ۪و بلا تشبیہ، اور یہِ چھِ اَتھن ییٚلہِ لام چھُنہ پکان، یہِ کپٲرۍ چھِ آواز نیران؟ یِتھ پٲٹھۍ، یپٲرۍ سایڈو کِنۍ۔ کلیئر گوٚو تۄہہِ؟ کیٛازِ بُتھِ چھُ آسان سورُے بلاک، أتھۍ چھِ آسان انحراف۔ یعنی پننہِ مخرج نِش ہٹے آواز بِچٲرۍ۔ تٔمِس، سُہ درٛاو نہٕ پننہِ مخرج کِنۍ، تٔمِس پیٚیہِ دٔچھِنۍ کھووُر وَتہٕ ژھانٛڈنہِ، ژَلُن، کیٛازِ بُتھِ چھُ مخرجن تھوٚومُت گیٹ بنٛد۔ کلیئر گوٚو تۄہہِ؟ أتھۍ چھِ وَنان انحراف۔ اور یہِ چھُ تۄہہِ نارملی پانے گژھان۔ مگر ایڈریس ٲس نہٕ اَسہِ پتہ۔ اچھا، ماشاء اللہ، تبارک اللہ۔ فیصل، کلیئر گوٚو تۄہہِ؟ یعنی اَسہِ ٲسۍ یی پران، کانٛہہ ما پرِ وُنیُک تام ال، تٔمِس نیرِ ال تہٕ پتہٕ دَپان، نہ حظ، بہٕ اوسُس اَپٲری، بہٕ اوسُس نہٕ تارِ پیٚٹھی کھالان، تہٕ یہِ ہسا یہِ ووٹ دیٛاوناوُن گیٹہٕ پیٚٹھی ووت۔ نہ، سُہ اوس تیٚلہِ تہِ نیران واریاہو کِنی، سایڈو کِنی۔ مگر اُکُن اوس نہٕ اَسہِ زوٚن کِہیٖنۍ، یہِ عربن نِش، وٕچھِو، عربن، أسۍ چھِ پننہِ زبانہِ، چھِنہ أسۍ کٲشِر زبان، أسۍ ما چھِ تَتھ سَننٕے بِچارِ۔ نتہٕ اگر أسۍ سانیو کٲشرٮ۪و اسلافو، مے بی رحمہم اللہ، یِم گُزریمٕتۍ سٲنۍ کٲشِرۍ، یِمو اَمِچ بُنیاد آسہِ، تِمو تہِ آسہِ اَتھ پٮ۪ٹھ، یا یِم گرٛیمر اَسہِ منٛز پَران چھِ، لِٹریچر کٲشِر پَران، مے بی تَتہِ تہِ آسہِ حرفس حرفس زبرِ زیرِ پَنٕنۍ پَنٕنۍ روٗل اینڈ ریگولیشن۔ وۄنۍ چھُنہٕ اَسہِ باسان کہِ شاید یِمو کیٛاہ چھُ عربو یوٗتاہ سٔنمٕتۍ پننہِ زبانہِ، دراصل دِژ اَتھ اہمیت اللہ تعالیٰ سٕنٛزِ کِتابِ قرآنِ مجیدن تہٕ بیٚیہِ حضرت نبی محمد سیدنا علیہ الصلوۃ والسلامن، تِہُنٛد احادیث مبارک اَتھ منٛز چھُ۔ تَمہِ موٗجوٗب چھُ پرٛٮ۪تھ أکِس مُسلمانس یہِ کُن زبان ہیوٚن پٮ۪وان۔ یہِ چھُ وٕنکیٚس، یہِ چھُ اَسہِ، یعنی اسلامس منٛز چھِ یہِ زبان، چھَنہ سیوٚدُے کتھا؟ مطلب، عربی زبان چھُ کتھ سۭتۍ تعلق؟ سٲنِس دیٖنس، دیٖنِ مُبارکس سۭتۍ، دیٖنِ مُبیٖنس سۭتۍ۔ تَمہِ موٗجوٗب چھُ اَمِچ اختیار پَرُن۔ تۄہہِ گوٚو کلیئر یہِ، یَتھ کیٛاہ چھُ انحراف گژھان؟ چھا، یہِ کَرٕ بہٕ تۄہہِ بیان تہِ؟ اچھا، تھٲیِو وۄنۍ راہَس تہٕ أتھۍ سۭتۍ گژھِ چھُٹی انشاءاللہ۔ را۔ یہِ گوٚو لام۔ وٕچھ تہٕ وۄنۍ راہَس کیٛاہ چھُ گژھان؟ اَتھ تہِ چھُ انحراف گژھان۔ یہِ چھِ زٮ۪و، یہِ چھِ، گۄڈٕ وٕچھو اَسہِ کیٛاہ چھُ مخرج اَتھ، کَتھ؟ یہِ چھُ اَسہِ رُباعیَس تام۔ وٕچھِو، یہِ کوٚت تُہۍ، تَلہٕ حظ، اَسہِ کیٛاہ چھُ مخرج راہَس؟ ارشاد صٲب، اَسہِ چھُ پوٚرمُت۔ رأس اللسان، یَتھ عربی پٲٹھۍ چھِ وَنان، یا زبان کی نوک۔ اور اَتھ چھُ ہُتہِ لیکھان أسۍ حرف زلقی، من الحروف زلقیہ، زلقیہ۔ کیٛازِ یہِ چھُ اَمہِ چہِ ہمسایہِ گیری اندر، یِم چھِ پانہٕ ؤنۍ، مطلب، اٹیچ، لَرِ لوٚڑ، یِم، یہِ ہسا یہِ حروفن ہٕنٛز مخرج۔ طیب۔ زبانہِ ہٕنٛز یۄس نوک چھِ اَسہِ پٔرمٕژ۔ کُچھ پشت کی جانب۔ پُشت کتھ چھِ أسۍ وَنان؟ پُشت چھُنہٕ أسۍ کمر ژھانٛڈُن تٔلۍ کِنۍ۔ نہ، یُس أسۍ اَتھ یِتھ پٲٹھۍ ٹِپ چھُ بٕتھِ کَنۍ، سُہ ٹِپ چھُنہٕ آسان کٔروُن۔ خراب تہٕ ٹِپس یۄس پیٚٹھِم ہن چھِ، سُہ کیٛاہ چھُ؟ سُہ چھُ ہیٚرِم حصہٕ اور پُشت چھُ کُس حصہٕ؟ بٔنِم حصہٕ۔ ییٚلہِ تُہۍ را چھُو نا پَران، را، پٔرِو۔ را، را، راہَس کیٛاہ چھُ مخرج؟ یہِ زبانہِ ہٕنٛز اَسہِ یہِ کِنارٕ چھِ، نوک، سوری، زبانہِ ہٕنٛز نوک چھِ اَسہِ، اگر أسۍ یہِ کِنارٕ سۭتۍ تہِ چھُ جُڑاوان أڑ رَژھا تَمِچ تہِ۔ ثنایا علیا، یہِ چھِ ثنایا علیا تہٕ رُباعی۔ اَتھ زیٚوِ ہٕنٛدِس نوکہِ مدِ مُقابل ہیوٚر کُن یُس اَسہِ ہارڈ پیلٹ چھُ آسان، تال چھُ آسان، مسوڑن ہیٚرِ کَنۍ، أتھۍ سۭتۍ چھِ یہِ رَلان۔ پٔرِو، را، را، را۔ وۄنۍ پٔرِو تُہۍ فی الحال انگریزن ہُنٛد را۔ آر، راہَس پٮ۪ٹھ کٔرِو تُہۍ فی الحال سکوٗت۔ آر۔ وٕچھِو، گوٚو کیٛاہ اَتٮ۪ن؟ اگر تُہۍ سٔنِو، وۄنۍ یِیِو تُہۍ، اوٚتام ٲسۍ دَپان، اَسہِ وَنو کہِ وۄنۍ ییٚمہِ ساتہٕ وٕچھِو، پَتہٕ آ، تورے فِکرِ۔ یِم چھِ نفر پَکان یَپٲرۍ، روڈَس چھِنہ پَکان نفر، روڈَس چھِ نفر پَکان۔ اَما سَنا، أتھۍ کَتٮ۪ن اوس بلاک؟ منٛزس۔ وٕنکیٚنس چھُ یورٕ ییٖژ ہن بلاک، یورٕ ییٖژ ہن بلاک۔ مطلب، یہِ نفر کپٲرۍ گوٚژھ پکُن؟ یِم گژھن سیوٚدُے پکٕنۍ۔ اہن حظ، سیوٚدُے ما گژھن گیٹہٕ پیٚٹھۍ کھٔسِتھ؟ اتہِ کوٚت گژھن؟ اتہِ چھُ بُتھِ بلاک۔ یِمن دوٚپ، ہے یارو، اتھے گوٚمُت سایڈٕے بنٛد۔ تِمو کیٛاہ کوٚر وۄنۍ کٲم؟ بورڈس کوٚر، ہے تیٚلہِ ہسا سٲری۔ ییٚمِس پیوٚو یِتھ پٲٹھۍ یُن، یِتھ پٲٹھۍ یُن، یِمن پیوٚو انحراف کرُن۔ مطلب، لامس منٛز پیوٚو وایِڈ کرُن، ییٚتٮ۪ن پیوٚو یِمن نیرونٮ۪س اختیار کرٕنۍ۔ تۄہہِ چھا کلیئر یِوان؟ کٔژ پٲٹھۍ نفر ژور ٲسۍ پکان أتھۍ لامہٕ وِزِ، دَو تُلان تُلان، یِمن پیوٚو پتہٕ دۄن نیرُن دٔچھِنۍ کِنۍ، دۄن نیرُن کھووُرۍ کِنۍ، منٛزٕ پیٚیہِ وَتھ تھاوٕنۍ، سۄ ٲس بلاک، سۄ ٲس بُتھِ بیریَر تَتھ لٔگِتھ۔ اور راہن ییٚلہِ دوٚپ، راہَس تہِ چھِ ژور نفر دَوان، مثال سمجھنہٕ خٲطرٕ، ژور نفر چھِ دَوان، مُراد یُس ہوا چھُنہ اَسہِ نیران، راہٕچ ساوُنٛڈ یۄس نٮ۪بر چھِ نیران، یِم چھِ دَوان، یِم چھِ دَوان، یِم کَپٲرۍ نیرہَن؟ یِم نیرَن نا پننہِ پننہِ سیوٚدُے وَتہِ۔ مگر اَتہِ چھِ وٕچھان، ہے یار، اَتھ ٲسۍ سایڈٕے بنٛد کٔرِتھ، یِمن ٲس پتہ لامٕے چھُ، لامٕے پٔڑی چھُ۔ یِمو وٕچھ اَتہِ وۄنۍ کیٛاہ، یِمو دوٚپ، ہے، اَتہِ چھُ منٛزس تھوڑا بہت وَتھ یَلہٕ، یَتھ چھِ زٕ بیریَر لٔگِتھ، اَکھ چھُ یورٕ لٔگِتھ، بیٚیہِ چھُ یورٕ لٔگِتھ، منٛزس چھِ رَژھ کھنٛڈ یَلہٕ۔ اور یِمو کیٛاہ کوٚر پتہٕ؟ یِمو کوٚر سیٖمٮ۪نٛٹُک پان تہٕ درٛاے مٔنٛدۍ کِنۍ نیوٗ۔ ییٚلہِ تُہۍ چھِو نا پَران را، پٔرِو را۔ یُس یہِ زیٚوِ ہُنٛد ٹِپ چھُنہ ہوٚل گژھان، اَپٲری چھِ یہِ ساوُنٛڈ تہِ نیران، یَپٲرۍ چھِ آسان یہِ بلاک۔ پٔرِو اَر، را، را، را۔ یُتُے چھُ انحراف حظ۔ انحراف چھُ آسان پانے تۄہہِ گژھان۔ اچھا، نہ حظ، مےٚ نہ ٲس اَمِچ ایڈریس پَے، یِہوٚے اوسُس یار میون۔ ییٚمِس مےٚ بَتہٕ تٔمِس نِش کھیوٚمُت، چاے تہِ چیٚمٕژ، سالَس تہِ گٔمٕتۍ واریاہ لَٹہِ، مگر مےٚ ٲس نہٕ پَے یِہوٚے چھُ سُہ، ییٚمہِ سۭتۍ مُتعلِق ژٕ مےٚ پرٛژھان اوسُکھ کہِ سُہ زانہِ نہٕ، اَسہِ چھُ تٔمِس سۭتۍ خانٛدر کَرُن ہمسایَس لٔڑکَس یا ہمسایہِ کورِ مثلاً۔ وۄنۍ سمجھنہٕ خٲطرٕ، کیٛازِ بچہِ چھِ برونٛٹھ کَنہِ آسان لۄکٕٹۍ لۄکٕٹۍ، یِم پگاہ بوزن تہِ آسن، تِہنٛدِ یادداشت موٗجوٗب کہِ یہِ ہسا یہِ کانٛہہ گژھِ ادروایز نیُن کِہیٖنۍ، یَتھ حظ یہِ کیٛاہ، کیٛازِ یہِ چھُ بچن ہٕنٛدِ خٲطرٕ ہیٚچھناونُک اکھ آسان کہِ کِتھ پٲٹھۍ روزِ بچن یاد۔ اچھا، مےٚ اوس أمِس دوستہٕ سُنٛد ایڈریس پتہ کینٛہہ، مگر دوست چھُ مےٚ یہِ لۄکچار پٮ۪ٹھ روٗدمُت حظ۔ کُس؟ راہُک انحراف تہٕ لامُک انحراف چھُ اَسہِ وُمرِ أتھۍ سۭتی یوت کٲم کٔرمٕژ، مگر پتہ ٲس نہٕ کِہیٖنۍ۔ کلیئر گوٚو تۄہہِ؟ وۄنۍ کیٛاہ لیکھو أسۍ ییٚتٮ۪ن؟ یَپٲرۍ ووت وقت تہِ بچن، أسۍ لیکھو پگاہ تہِ ہٮ۪کو لیکھِتھ۔ لام اور را کو ادا کرتے وقت آواز ان کے مخرج سے ہٹ کر باہر نکلتی ہے۔ یہِ مےٚ بیان کوٚر، اگر أسۍ یہِ لیکھِو تہِ تہٕ أتھۍ سۭتۍ گژھِ چھُٹی انشاءاللہ۔ یہِ چھُ اکھ سطر نہٕ کینٛہہ، أڑ سطر لیکھٕنۍ تہٕ أتھۍ سۭتۍ گژھِ اختتام۔ نہ، لام اور را۔ گوٚو لام تہٕ یہِ گوٚو را۔ کو ادا کرتے وقت آواز ان کے مخرج سے ہٹ کر ادا ہوتی ہے۔ اور سُہ کِتھ پٲٹھۍ چھُ ادا گژھان، تہِ کوٚر اَسہِ شکلہِ پٮ۪ٹھ ییٚتٮ۪ن بیان تہِ۔ گوٚو لام وِزِ چھِ تِم سایڈو دۄیو کِنۍ نیران، کِنار کیو دٔچھِنۍ کھووُرۍ سایڈ یَلہٕ چھِ آسان، اور را وِزِ چھِ اَسہِ ٹِپس یُس گولٲیی منٛز پٲدٕ گٔژھِتھ، ثناء علی کیو را یِمو مٔنٛزۍ نیران، یِتھ پٲٹھۍ چھِ أسۍ را گژھان ادا۔ هذا وصلى الله تعالى وسلم وبارك على محمد وعلى آله وصحبه أجمعين۔ اور پگاہ چھُ وارٕ کارٕ جمعہ، پگاہ پَرو أسۍ انشاءاللہ اکھ ضاد استطالت، یَتھ منٛز لفظ چھِ صفت، بیٚیہِ چھُ اَسہِ انشاءاللہ پَرُن غنہ۔ غنہس چھِ ژور قٕسم، یُس انشاءاللہ پگاہ پَرو۔ غنہ الاکمل، غنہ الکاملہ، غنہ الناقصہ، غنہ الانقص۔ کلیئر گوٚو؟ غنہ چھُنہٕ آسان مجردن غنہ، یہِ چھُ، تہِ چھُ تہٕ تہِ چھُ غنہ، نہ۔ اَتھ چھِ ژور اقسام آسان غنہس، تِم پَرو۔ اور تِم چھِ واریاہ سہل، تِمن سۭتۍ تہِ چھِ آسان لٲیِق اَسہِ، مگر ایڈریس ٲس نہٕ پتہ کِہیٖنۍ۔ هذا وصلى الله على نبينا وحبيبنا محمد وعلى آله وصحبه ومن تبعه بإحسان إلى يوم الدين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.